تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ پرٛژھن ہُنٛد سلسلہٕ پکناوو أسۍ برٛونٛہہ کُن۔ اَمہِ برٛونٛٹھ یژھو بہٕ تۄہہِ وَنُن کہِ تۄہہِ کوٚروا یہِ شیئر؟ تُہۍ کٔرِو شیئر، بیٚیہِ کٔرِو سبسکرایب، بیٚیہِ کٔرِو لایک دی رایٹ نیوٗز، یُتھ زَن یِم پرٛژھٕ سارنٕے تام واتن۔ آز چھِ بِملا جی اَسہِ سۭتۍ بیٚیہِ، تہٕ أسۍ پکناوو یہِ سلسلہٕ برٛونٛہہ کُن۔ بِملا جی، تۄہہِ چھُو سواگت دی رایٹ نیوٗزَس منٛز۔ نمسکار بھارتی جی، شُکریہ تُہُنٛد، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تُہۍ چھِو مےٚ بار بار یَتھ پنٛنِس پروگرامَس منٛز، خاص کر یَتھ پرٛژھن منٛز۔ یہِ کوٚر مےٚ بَڑٕ خۄش۔ اَمی خٲطرٕ مےٚ وٕچھ کہِ تُہۍ چھِو یہِ بَڑٕ اٮ۪نجاے کران۔ آ، مےٚ چھِ بیٚیہِ چھِ بیٚیہِ وۄمید کہِ سٲنۍ وٕچھن وٲلۍ تہِ آسن وٕچھن وٲلۍ تہِ آسن کران اٮ۪نجاے، کہِ یہِ سون وقت تہِ کھسہِ رَتھِ۔ تہٕ یہِ أسۍ کینٛژھا وَنان چھِ، ییٚتہِ أسۍ یِمن پرٛژھن منٛز پانہٕ ؤنۍ کَتھٕ چھِ کران۔ تہٕ بہٕ چھَس وۄمید کران کہِ تُہنٛدِ وۄمید بدلہٕ چھَس بہٕ تہِ وۄمید کران۔ یہِ گوٚژھ رَتھِ کھسُن۔ بِلکُل۔ یِمن سانٮ۪ن شُرٮ۪ن گوٚژھ اَمیُک اِنٹرٛسٹ بَڑُن کہِ یِم کیٛاہ، بیٚیہِ یِم سانہِ ماجہِ بیٚنہِ چھِ، تِم گژھِ پنٛنٮ۪ن شُرٮ۪ن پانَس برٛونٛہہ کَنہِ بیٚہنہِ، تَلہ بوٗزتو یِم، وَلہ بوٗزِو یہِ، بہٕ ٲسو تۄہہِ وَنان، ہتا کاکُن ہاپُت، یِم وٕچھو آز بوٗزِو ییٚتہِ نَس۔ ہاں، بِلکُل، بِلکُل، بِلکُل۔ بِملا جی، تُہۍ کۄس پرٛژھ ؤنِو آز؟ اچھا، بہٕ وَنو آز، تۄہہِ چھو پَتہ بھارتی جی، تۄہہِ آسِوٕ بوٗزمُت، اَکھ پرٛژھ چھو، غریٖبَس گوٚبُر زاو اوٚنُن کَتہِ؟ اچھا، ہاں۔ یہِ تہِ چھِ بَڑٕ عام پرٛژھ اَکھ۔ ہاں، ہاں۔ اَتھ تہِ چھُ وُچھِتھ معنی۔ ہاں۔ بِچور ہتا غریٖبَس، ہتا تٔمۍ تہِ کوٚر تی۔ اگر نہٕ اَتھ سیوٚد ڈایریکٹ معنی وَنو، أمۍ تہِ کوٚر پَنُن خانٛدر، پَنٕنۍ بَچہٕ کٔرِن پٲدٕ، پَنُن زاس نیٚچوٗ تہٕ مارون نہٕ ۂٹِس پٮ۪ٹھ، تھاووس تَتھ کیٛازِ، کَتہِ اوٚنُن؟ ہاں۔ مگر یہِ چھِ پرٛژھ بَنیمٕژ۔ ہاں۔ یہِ چھِ أسۍ کران تَمہِ وقتہٕ استعمال، ییٚلہِ بِچور کانٛہہ سماجَس منٛز نہ، وۄنۍ زَن آسہِ لۄکٹہِ پایُک اِنسان کانٛہہ، یا ییٚلہِ کٲنٛسہِ سُہ کھسہِ وارٕ وارٕ، ہاں۔ یا کٲنٛسہِ نیران بَچہِ آسان نہٕ، گۄڈٕ آسہِ نہٕ کٲنٛسہِ پوٚرمُت، پَتہٕ نیرِ کانٛہہ تِہِنٛدِس گَرَس کۄلتارُک، سُہ پَرِ لیکھِ، سُہ پَکہِ برونٛٹھ، سُہ کماوِ سماجَس منٛز ناو، رُتبہٕ۔ یِم زَن وۄنۍ اَمہِ سۭتۍ ٲشناو چھِ آسان، تِم چھِنہ أمِس آسان دۄہَے وٕچھان شِکَس لد نظرِ۔ ہاں، ہاں۔ کیٛازِکہِ یہِ بِچور چھُ کرمَن آسان بَنومُت شِکَس لد، یہِ چھُ آسان غُربتَس منٛز بَچہِ۔ چھِنہ أسۍ، تۄہہِ چھِ پَتہ بھارتی جی، آز چھِ أسۍ وٕچھان، یِم چھِو نہ یِم IAS YAS، یِم چھِو چایہِ والٮ۪ن ہٕنٛدۍ، ڈابہٕ والٮ۪ن ہٕنٛدۍ، یِمَن ہٕنٛدۍ بَچہِ تہِ چھِ وۄنۍ IAS۔ IAS، بِلکُل۔ یِمَن پٮ۪ٹھ چھِ، اگر یِم تِم سٲنۍ تَمہِ وقتٕکۍ آسان، یِمو یِم پرٛژھٕ بَنایمَژٕ چھِ، تِم کَڑہَن یِمَن أٹۍ أٹۍ۔ یہِ وَنہِ وۄنۍ غریٖبَس گوٚبُر زاو تہٕ اوٚنُن کَتہِ؟ یہِ بَنہِ ہے مسلہٕ۔ TR تُہٕنٛزِ نیوزِ منٛز آسہِ ہے یہِ اَکھ مسلہٕ حل کَرُن کہِ اَسہِ ؤنِو سا اَمیُک مطلب کیٛاہ گوٚو۔ وٕنکیٚنَس چھِ أسۍ بَڑٕ فخر کٔرِتھ وَنان کہِ اَہن سا، یہِ ہسا درٛاو فلٲنۍ سُنٛد نیٚچوٗ۔ فلٲنۍ سُنٛد نیٚچوٗ۔ مٲلۍ ماجہِ کٔرنَس ییٖژاہ محنت۔ تِم بَچہِ، أسۍ چھِ وٮ۪ژھناوان یہِ کَتھ کہِ أسۍ چھِ یہِ بَڑٕ فخرٕ سان وَنان، مگر تَمہِ ساتہٕ ٲسۍ کَران اَتھ یہِ ہَتہٕ کٲنٛسہِ زَن ہمسایَس دٔچھِنۍ کھووٕرۍ، سُہ آسہِ ہے پَس پاے، تٔمِس ٲسۍ بِچٲرِس کَران غُربتٕچ نظر، پانَس یہِ ہُرے کَرے، سُہ ٲسۍ تٔمِس پِلناوان۔ بِلکُل۔ پَتہٕ ییٚلہِ وۄنۍ تٔمۍ سُنٛد بَچہٕ اوس کینٛہہ ترقی کَران، رُتبہٕ پرٛاوان، سماجَس منٛز تھوٚد ناو کَماوان، ہاں۔ اَتھ بَنٲوٕکھ پرٛژھ، غریٖبَس گوٚبُر زاو اوٚنُن کَتہِ؟ یہِ چھُ بِچور سُے وَنان، یہِ وَنان چھُ سُے، مےٚ کیٛاہ سا تقصیٖر کوٚر؟ تقصیٖر کوٚر۔ مےٚ کُس تقصیٖر کوٚر؟ مےٚ کیٛاہ کوٚر؟ مےٚ تہِ کوٚر تی، یہِ تہٕ تُہنٛدیو بَچو کٔر محنت وحنت، اَتھ دوٚپمَو نا، پرٛژھِ چھُ آسان وُچھِتھ معنی۔ بِلکُل۔ یہِ چھُنہٕ ڈایریکٹ آسان، سیوٚد پٲٹھۍ وَنو کَتھ۔ یہِ چھُ أکِس سُے کورِ والٕنۍ جاٹھ، مگر سۄ چھِ آسان نۄشہِ ہُنٛد اَصلی کَتھ۔ یِمَے چھِ سانہِ پرٛژھِ۔ بِملا جی، بہٕ وَنو تۄہہِ، تۄہہِ چھُو بوٗزمُت ناگہٕ گاڈٕ؟ ناگہٕ گاڈٕ، آ، کھیٚنہِ حلال تہٕ وُچھنہِ حلال تہٕ کھیٚنہِ حرام۔ آ۔ وۄنۍ تو، یہِ ؤنۍ تو، یہِ مےٚ ؤنۍ تو، یہِ مےٚ چھَو نہٕ یہِ پوٗرٕ پٲٹھۍ تَگان۔ یہِ چھِ پرٛٮ۪تھ وِزِ وَنان۔ یہِ چھِ کٲنٛسہِ، اگر زَن آسان چھےٚ نا کانٛہہ خوٗبصوٗرت کوٗر چھِ نیران، تٔمِس چھِ کَران پٔتۍ کِنۍ کمنٹ۔ آ۔ بیٛاکھ چھُس وَنان، ہے، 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 یہِ چھے ناگہٕ گاڈٕ، وُچھِنۍ چھے حلال تہٕ کھیوٚن چھے حرام۔ اکثر یِوان۔ مگر یہِ چھُ یِوان ہمیشہِ وننہٕ خٲطرٕ، مگر اَتھ پَتہٕ چھِ اکھ کہانی، اَتھ پٮ۪ٹھ تہِ چھِ، اَتھ چھُ اکھ فیکٹ ضروٗری۔ ییٚمہِ ساتہٕ مہاراجا ہری سنگھ، ڈوگرٕ راج ییٚمہِ ساتہٕ اوس، ڈوگرٕ راج، آ، ڈوگرٕ ییٚمہِ ساتہٕ اوس راج کٔشیٖرِ منٛز، تَمہِ ساتہٕ ٲسۍ، تۄہہِ چھو پَتہٕے، بوموارِ دۄہ، برٛٮ۪سوارِ دۄہ چھِنہٕ کھٮ۪وان، نان ویج چھِنہٕ کھٮ۪وان۔ ناگٕے ناگ، ناگن، ناگن ہٕنٛز گاڈٕ ٲسۍ نہٕ مگر رَٹان تہِ۔ تِم ٲسۍ نہٕ رَٹان۔ تِم ٲسۍ نہٕ رَٹان۔ وۄنۍ کِتھ کٔنۍ یی ہے یہِ کنٹرول کرنہٕ؟ کیٛازِکہِ تۄہہِ چھو پَتہٕے کٔشیٖرِ منٛز کوٗتاہ نان ویج چھُ چلان۔ تَتہِ اوس سُے چلان، سیُن تہٕ گاڈ، شِکار تام ٲسۍ تَتہِ۔ شِکار تام، ہاں۔ آز حظ چھُ شِکار تہٕ ننٛدٕر، آز حظ چھِ، آ۔ تہٕ مگر وۄنۍ کِتھ کٔنۍ کرِ ہے سُہ یہِ مہاراج کنٹرول؟ بوموارِ دۄہ تہٕ برٛٮ۪سوارِ دۄہ اوس بین۔ گاڈٕ نہ سا یِن نہٕ رٹنہٕ کینٛہہ تہِ، نہ یِن کٕننہٕ۔ وۄنۍ یِم زَن تِم لوٗکھ ٲسۍ، یِم بِچٲرۍ گاڈٕ کٕنان ٲسۍ، رٹان ٲسۍ، تِمن اوس روزگار، تِمن اوس نہ روزگار، اوزُک چھُکھ نہ رچھُن۔ تِموٕے کوٚر یہِ چالوٗ۔ ہے، یِم حظ چھِ ناگہٕ گاڈٕ۔ وٕچھنہِ حلال تہٕ کھیٚنہِ حرام۔ وٕچھ تہٕ کِتھ کٔنۍ درٛایہِ یہِ پرٛژھ تہٕ کِتھ کٔنۍ بنے یہِ لوک پرٛے پتہٕ۔ یہِ چھِ وۄنۍ چھِ واریاہن چیٖزن پٮ۪ٹھ یِوان وننہٕ۔ واریاہن چھِنہ، أسۍ چھِ پانہٕ وٕچھان، أسۍ چھِ پانہٕ، تُہۍ تہِ چھِو زنانہٕ، بہٕ تہِ چھَس زنانہٕ، مٔرِتھ چھِ آسان ہمیشہِ یہِ، چھِنہ وَنان، ہزار بَل تام چھے مزار، بَل تام چھے ہزار لارٕ۔ ییٖژاہ، یہِ تہِ چھو پرٛژھ۔ أسۍ چھِ وٕنہِ ییٖژاہ بَجہِ گٔمژٕ۔ وۄنۍ چھِ أسۍ بَڑِ شُرۍ، گرینٛڈ مَدرٕ چھِ بَنیمژٕ۔ مگر وٕنہِ تہِ اگرے کانٛہہ چھُنہ کینٛہہ کَرِ مذاق، لوٗکَن ہٕنٛز فطرت چھِ، مذاق کَران، کینٛہہ کَران۔ سٲنی برتھا چھِ، بہٕ زَن وَنو تۄہہِ، اگرے کُنہِ ساتہٕ یِمَن چھُ تیُتھ سباو، اگرے کانٛہہ کَرِ نہ، ہے، ناگہٕ گاڈ۔ أمِس نہٕ، بہٕ چھُس ییٚتٮ۪تھ بِہِتھ، ناگہٕ گاڈ۔ یہِ چھِ سۄ وَنان، یہِ چھُ، یِم چھِ پرٛژھٕ بَنیمژٕ۔ بیٚیہِ کانٛہہ پرٛژھ ہا ؤنۍ تو۔ نہ، تۄہہِ تہِ، مےٚ ؤنۍ تۄہہِ۔ مےٚ چھُ پٮ۪وان یاد، غریٖبَس گوٚبُر زاو ووٚنوٕ تۄہہِ، وۄنۍ کۄس ہِش پرٛژھ وَنو؟ اکھ چھَنہ سۄ نژٕ ہٲ تہٕ، چھَنہ سۄ، أسۍ ٲسۍ نہ لۄکچارٕ وَنان۔ نژٕ ہٲ تہٕ آنٛگُن چھُ ژھوٚٹ۔ گٮ۪وٕ ہٲ تہٕ گٮ۪و کھےٚ برٛارِ۔ چھَنہ شاید یی۔ وَنہٕ ہٲ۔ تہٕ وَن چھُ دوٗر۔ یِم گٔے بہانہٕ، لیم ایکسکیوٗزز۔ ہاں، یِم گٔے لیم ایکسکیوٗزز، بہانہٕ ژھانٛڈُن۔ ییٚلہِ نہٕ اِنسانَس اگر زَن بہٕ وَنو تۄہہِ، أسۍ چھِ بِہِتھ سٲری، بِہِتھ چھِ، وۄنۍ چھُ خانٛدر چھُ یا وۄسُب چھُ، کینٛہہ چھُ بوٚڑ دۄہ، تَلہٕ گٮ۪ونہٕ ہنا کَر۔ ہتے کَپٲرۍ؟ گٮ۪وٕ ہا بہٕ، مگر گٮ۪وٕ کھےٚ برٛاریو۔ یہِ چھُ بہانہٕ۔ تَلے کَتھا وَن تہٕ کینٛژھا۔ کیٛاہ کَتھ وَنَے؟ تٔمِس چھُنہٕ وَنُن آسان تٔمِس چھُنہٕ وَنُن آسان کِہیٖنۍ۔ کیٛاہ وَنَے؟ وَن چھُ سٮ۪ٹھاہ دوٗر۔ وۄنۍ چھِ سٲری بِہِتھ، أتی چھِ اَسنا گِنٛدان، تَلے نَژو ہے، نَژنہٕ کَتہِ؟ آنٛگُن چھُ یوٗت ژھوٚٹ تہٕ کَتہِ نَژو؟ أسۍ کَتہِ نَژو؟ مطلب، پرٛٮ۪تھ کُنہِ منٛز، پرٛٮ۪تھ کُنہِ کَتھِ منٛز چھُ لیم ایکسکیوٗز، نہ کَرنُک بہانہٕ، نہ کَرنُک بہانہٕ۔ وٕچھ تہٕ، کوٗتاہ مَزٕ چھُ یِوان یہِ وَننَس۔ وَننَس چھُ یِوان مَزٕ۔ مےٚ چھِ وۄمید کہِ سانٮ۪ن بوزَن والٮ۪ن تہِ آسہِ یِوان مَزٕ۔ تہٕ یِتھَے کٔنۍ روٗزِو تُہۍ اٮ۪نجاے کَران، سبسکرایب کَران، لایک کَران تہٕ بیٚیہِ شِیر کَران۔ دِیِو اِجازت، بیٚیہِ میلو نَیو پرٛژھن سان تۄہہِ سۭتۍ۔ نمسکار۔